ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد على فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. كلا إذا دكت الأرض دكا دكا وجاء ربك والملك صفا صفا وجيء يومئذ بجهنم يومئذ يتذكر الإنسان وأنى له الذكرى يقول يا ليتني قدمت لحياتي فيومئذ لا يعذب عذابه أحد ولا يوثق وثاقه أحد يا أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي. رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي رب زدني علما رب زدنا علما. سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم احفظنا بالإسلام قائما واحفظنا بالإسلام قائدا واحفظنا بالإسلام راقدا ولا تشمت بنا عدوا ولا حاسدا ولا تشمت بنا عدوا ولا حاسدا. اللهم ارحمنا وارحم عيالنا اللهم ارحمنا وارحم أهلنا اللهم ارحمنا يا رحمن يا رحيم. اللهم آتِ رقابنا
وارکب آبائنا وامہاتنا واخواننا من النار اللهم مغفرتك اوسع من ذنوبنا ورحمتك ارجع عندنا من اعمالنا اللهم آتنا خير الدنيا وخير الآخرة واصرف عنا جميع شر الدنيا وشر يوم الآخرة رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين سلام اس پر کہ جس نے بے قصوں کی دستگیری کی سلام اس پر کہ جس نے بادشاہی میں فقیری کی سلام اس پر کہ جس کے گھر میں چاندی تھی نہ سونا تھا سلام اس پہ کہ جس کے گھر میں چاندی تھی نہ سونا تھا سلام اس پہ کہ ٹوٹا بوریا جس کا بچھونا تھا سلام اس پہ کہ ٹوٹا بوریا جس کا بچھونا تھا سلام اس پہ جو امت کے لیے راتوں کو روتا تھا سلام اس پہ جو امت کے لیے راتوں کو روتا تھا سلام اس پہ جو فرش خاک پہ جاڑی میں سوتا تھا سلام اس پہ جو فرش خاک پہ جاڑے میں سوتا تھا سلام اس پہ وطن کے لوگ جس کو تنگ کرتے تھے سلام اس پہ وطن کے لوگ جس کو تنگ کرتے تھے سلام اس پہ کہ گھر والے بھی جس سے جنگ کرتے تھے سلام اس پہ کہ گھر والے بھی جس سے جنگ کرتے تھے سلام اس پہ کہ جس نے خون کے پیاسوں کو کباہیں دی سلام اس پہ کہ جس نے خون کے پیاسوں کو کباہیں دی سلام اس پہ کہ جس نے گالیاں سن کر دعائیں دی سلام اس پہ کہ جس نے گالیاں سن کر دعائیں دی سلام اس پہ کہ اسرار محبت جس نے سمجھائے سلام اس پہ کہ اسرار محبت جس نے سمجھائے سلام اس پہ کہ جس نے زخم کھا کر پھول برسائے سلام اس پہ
کہ جس نے زخم کھا کر پھول برسائے، سلام اس پہ کہ جس نے بزم کے موتی بکھیرے ہیں، سلام اس پہ کہ جس نے بزم کے موتی بکھیرے ہیں، سلام اس پہ بروں کو جس نے فرمایا یہ میرے ہیں، سلام اس پہ بروں کو جس نے فرمایا یہ میرے ہیں، سلام اس پہ کہ جس نے بادشاہی میں فقیری کی۔ حمد و ثنا اللہ بدرگ برتر سند ذات وحدت اس حق، بے شمار درود و رحمت درود و عدمت بر ذات مقدس مطہر محمد الرسول اللہ صلی اللہ علیہ وسلم، سانی ہدایت بہترین انتظام کرن وول رب کائنات، یم سانی ہدایت خاطر کتاب مبین کرنا دل، کتاب ہدایت کرنا دل قرآن پاک کے صورت صدر، ام قرآن پاک چ اخ گوہی چ معتبر، امہ قرآن پاک اخ اخ فرمان چ پوز تہ حق، یمچ گوہی پان دیت اللہ بدرگ برترن سورہ نساء کے حوال، ومن اصدق من اللہ حدیثا ومن اصدق من اللہ قیلا، بے کم سنز کات ہے کہ پود ست اللہ بدرگ برتر سند کت کھوت، بے کم سن ونن ہے کہ پود ست اللہ تعالی سند ون کھوت، قرآن پاکش ونی القرآن هو کلام اللہ، قرآن یس کلام اللہ یس نادل او کرن بردات مقدس مطہر محمد الرسول اللہ صلی اللہ علیہ وسلم، امی پد کتاب ہنز گواہی کل من علیہ فان، ویبقا وجہ ربک ذو الجلال والاکرام، بودن والو پرن والو پرناون والو ہچن والو ہچناون والو، کل من علیہ فان، پرت کن چیز شفنا سبدن، پرت کان چیز سبد نابود، پرت کان چیز سبد تباہ برباد، رب فرماون ویبقا وجہ ربک ذو الجلال والاکرام، بے رود باقی ذات مبارک تہندس رب سنز یس جاہ جلال واجن ذات مبارک اور یس عزت اکرام واجن ذات مبارک، تسی پز کرن اس اکس کلامس، کوشر چھ اکثر ونان روزون چھ تسن ناو، یہ غیر شرعی لفظ، یہ زمین گبر عزیز بزرگ ماج کوڑے کت انت گسن ونن روزن چھ تسن ناو، ونن گس باقی روزن واجن چھ تسن ذات مبارک، تسن ذات اقدس یس جاہ جلال واجن ذات مبارک یس عزت و احترام واجن ذات مبارک، یہ کتاب چھ ونن سورۃ الواقعہ کے حوال، اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم، اذا وقعت الواقعہ، یل واقعہ سبد واقع سبدن واجن، اچھو قیام تکیو اسمائی مبارکو مزاقناو، اس پر قرآن پاکن ون الساق الطام العادف القارعہ، امچھ قیام تک نام مبارک، یہ تھے پوچھ قیام تکیو ناو مز اخناو الواقعہ، اش واقعہ سبدن واجن، یہ گڑی یہ کر سبدی، ام خطر شکور سورة الحاق آیت نمبر 13-14-15، رب فرمان فائدہ نفک فی السور نفخت واحدہ، یم دو فوق یی دن سورس اک فوق، گوڑنک فوق، پہلا فونک جب مار دیا جائے گا، رب فرماون وحملت الارض والجبال فدکتا دکتا واحدہ،
امہ پتہ یہ تلن آسمان تو زمین یم یون ٹکراؤ نہ پانہ ون آسمان تہ تو زمین تہ یم یون تلن وحملت الارض والجبال اوے چھ ونن تمس کور حامل یس تلن چھ پنس رحمس منز بچہ حمل گو تلن یتھے پٹھ تلن یہ زمین بے آسمان فدکتا دکتا واحدا پس انم ٹکراؤن مگر اکی لٹ رب فرماون فیوم اذن وقعت الواقعہ یہ آس سدو یم دو واقعہ سبد واقعہ سبدن واجن یم دو رونما سبد رونما سبدن واجن یم دو برہ کن یی برہ کن سبدن واجن یم دو واقعہ سبد لیس لوقعتها کاذبہ رب فرماون تت واقعہ سبدن واجن گڑی متعلق چھن کانسی یہ اجازت نہ سوچنک نہ وننک نہ بولنک ات اندر چھن کن قسمک اپز یہ سوری مبنی برحق یہ سدو خوفزۃ الرافعہ یم دو وارہن اللہ تعالیٰ کر ذلیل تو رسوایت جماعت دین نجات یم دو واری اہن تل تھود پتھر پیمتن سر بلندی کرے خطا پروردگار رفت کرے خطا پروردگار عظمت کرے خطا پروردگار کرن تمنی منزیت جماعت شمار آمین رب فرماون اذا رجت الارض رجا یل زمینی الراون ہلاون مگر یہ سخت ہلاون وبست الجبال بسا یل پہاڑ یہ کرن رید رید یہ پہاڑ اس مضبوط یت واریہ مشینری چھ پیون لاگن یم کنہ پھٹراون خاطر یمن کنن ٹکر کرن خاطر مگر رب فرماون اذا وقعت الواقعہ یل یہ واقعہ سبدن واجن واقعہ سبد وبست الجبال بسا یم پہاڑ وچھک تو یمن گچھن رید ریز کوتا ریز فکانت ہبا امم بسا رب فرماون یمن پہاڑن وچھو تو تم ذرات گچھن یم ذرات یل صبحن آفتاب کھسن تت آفتاب روشنی اندر یل تو پنس کمرس اندر چھو پنس گرس اندر چھو آفتاب چ روشنی لبن امن اندر چھاسن لکٹ لکٹ پارٹیکلز لکٹ لکٹ ٹنی پارٹیکلز لکٹ لکٹ ذرات یم صرف وشنی یوان مگر رٹت چھنے حکان اتس مز انسان رب فرماون یت پوٹ تم لکٹ لکٹ ذرات چھوک تو آفتاب کھسن وج آفتاب روشنی اندر وچھان یہ حالت کر یمن پہاڑن پروردگار یہ حالت کر یمن پہاڑن ذات پاک حضرت اللہ پتہ ممبسا یت پٹ تو یم پھگ بستور غبار یت پٹ تو یم چھوک وچھن ہواس مز اڑن یتھے پٹ آسن یم ذرات اڑن ہواس اندر قیم تک مندر کر رب بیان یم میں آیات کر بیان تت مز تی کر رب کلا اذا دکت الارض دکا دکا تو سن زمین گوبر ہرگز نہ یہ شوبہ نہ یہ تو کرب چھو انسانس ون رب کیا چھس ون رب چھس فرمان کلا بلا تکرمون الیتیم ولا تحادون الا طعام المسکین وتاکلون التراث اکلا لما وتحبون المال حبا جما میں دیوت مئی میں سوز مئی میں کرم یاری مالدار بنو مک آسود حال بنو مک ہیلدی تو ویلدی بنو مک کائنات اندر دتمے پراپرٹی کائنات اندر دتمے جاو حشمت مگر یتھی دتمے سو اتروکھ نہ کی نتیجہ دراو مے نیومے واپس مے نیومے یل مے واپس نیو چھ کیا ونوت فیقول ربی اہانن ہے بہ کرس ربن ذلیل
ہے بے کورس ربن امہ نعمت نش محروم ہے تس کوٹس اللہ بچوین تم نش سارنی کرن پن ڈیر سیر تس کوٹس گو خسار نہ حض مین اللہ بچوین اللہ بچوین اللہ بچوین لڑ تل رود گاس خسار گو زراعتس تہ مالس تہ دکانس تہ رب دمن کلا بل لا تکرمون الیتیم ہرگز شبہ نہ رب چھین ہی نہ ژے ہنگ منگ مگر ژے کیا کورت کلا بل لا تکرمون الیتیم مے ییلہ سوزمے پتہ گئی نہ یتیمس عزت کرن دوپت یم چھ آسان یتھی یمن چھ ژتجی ہن ورین لاڑ یمن چھ ژتجی ہن ورین لاڑ پتہ رودی نہ خیالی کلا بل لا تکرمون الیتیم امس یتیمس اتھ تھوت نہ پیٹھ امس عزت کورت نہ کی ولا تحادون علی طعام المسکین مجزت زور رغبت نفرت مال لکن کمہ خاطر ولا تحادون علی طعام المسکین یم مسکین ایس کھاوین تو چاوین مگر یم مسکینن ہندس کھاونس تو چاونس پر زورا دیتوت نا لکن ترغیب دیتت نا کی لکن مال پھروت نا کی تیل کیا کورت وَتَأْكُلُونَ التُّرَاثَ أَكْلًا لَمَّا بیکیت وراثت کہنز وراثت مختلف انسانن ہنز وراثت کھیت اور یور کریت بینن تی کھیت بینن مشی حصہ دیوان دیوان چھا پپن تہ کھیت اگر نپتر اس کان تو یہ زوروار اس تم کھو پان سوت یم تتھندر حصہ دار اس تمن دتن یمود میانہ گری یہ تری مے یوت وتاکلون التراث اکل لما یہ وراثت کھیت مختلف بہانہ تراشت مختلف طریقہ تم پت کیا کرت کام وتحبون المال حبا جما امہ مالک محبت گو یہ شدید ترین محبت روپے دینار درہم مال حلال پٹھی تن یا حرام پٹھی تن وراثت زمین کل کٹ یہ پراپرٹی لکن ہنز یہ چھینت غلط طریق پنس من کرت جمع وتحبون المال حبا جما کلا ہرگز شبہ نہیں ہے مشرب گو یہ اذا دکت الارض دکن دکا دوش ینول کس سمسار کر کس رید رید کر یت زمین ذات پاک حضرت اللہ یت کاشر پٹھ ون سم سترر کر یت زمینس پروردگار رب فرماون بلس پٹھ بنل زلزلس پٹھ زلزل الراونس پٹھ الراون اور نتیجہ کیا سپدے دکن دکا اکہ بنلی پٹھ بیاگ بنل بنلی پٹھ بیاگ بنل نتیجہ نیری یہ بن چٹیل میدان ہوار میدان وحشت ناک صورت حال کر زمین پیش حیبت ناک صورت حال کر زمین پیش خوف ناک صورت حال کر زمین پیش یہ پکان پیدل انسان دون ترین کلو میٹر اگر نا بستی آسی حبت گھن اما بہ کپر پکان یہ ویران نہ دشنی مکان نہ کھوڑ مکان رب فرماون یہ زمین کر بہ سطر نہ لبک ث کن جائیں نشان نہ لبک ث کن جائیں موڑ نہ لبک ث کن جائیں نشیب و فراز نہ چڑھائی نہ اترائی پلین بنا یت زمینس یل الرائی یل دک دی یل بنل کرے یت زمینس ذات پاک حضرت اللہ یت ونن ون ون زمین مشرق سے مغرب تک برابر صاف ہو جائے ستارے ٹوٹ جائیں گے زمین کو زلزلہ ہوگا نہ اس دن باپ بیٹے کا نہ بیٹا باپ کا ہوگا خدا کے حکم سے جس دم فرشتہ سور پھونکے گا نہ ہم شیرا برادر کی نہ زوجہ ہوگی شوہر کی یل زمینس گسہ
اللہ تعالیٰ سٕنٛدِ طرفہٕ بٔنِل تہٕ یہِ گژھِ پٕلین، یہِ گژھِ چٹیل میدان. وجا ربک والملک صفاً صفاً، یکدم یی تُہُنٛد پروردگار، بیٚیہِ یِن ملک صف در صف. کِتھ پٲٹھۍ یِن؟ سورة الزمر آیت نمبر 69، واشرقت الارض بنور ربها، زمین آسہِ ہموار، رب فرماوان میانہِ نوٗرِ سۭتۍ چمکہِ، گاش گژھِ اظہار زمیٖنَس پٮ۪ٹھ میانہِ نوٗرُک. کٔمۍ سٕنٛدِ نوٗرُک؟ ذاتِ پاکہِ حضرتِ اللہ. وَوُضِعَ الْکِتَابُ، برونٛہہ کُنَن کھوٗلِتھ چٲنۍ تہٕ میون نامے اعمال پروردِگار، ژےٚ دی برونٛہہ کُن نامے اعمال، مےٚ دی برونٛہہ کُن نامے اعمال. وَجِیَ بِالنَّبِیِّینَ وَالشُّهَدَاءِ، انبیاء کرام تہِ یِن، تِمن تہِ آسہِ سوال، گواہِن تِمن تہِ آسہِ سوال، کِرامن کاتبین یعلمون ما تفعلون ان کل نفس لما علیہا حافظ ما یلفظ من قول الا لدیہ رقیب عتید. یِمن سارنٕے گواہن أنۍ برونٛہہ کُن پروردِگار، انبیاء کرامن أنۍ برونٛہہ کُن ذاتِ پاکہِ حضرتِ اللہ. وَقُضِيَ بَيْنَهُمْ بِالْحَقِّ، فٲصلہٕ کَرِ حق سان پنٛنٮ۪ن بنٛدن ذاتِ پاکہِ حضرتِ اللہ. وَهُمْ لَا يَظْلَمُونَ، رب فرماوان کٲنٛسہِ سۭتۍ کَرِ نہٕ ظُلم پروردِگار. یہِ کینٛہہ سا کوٚرمُت آسٮ۪س تِہنٛدِ برونٛہہ کُن پروردِگار، حالت کیٛاہ آسہِ؟ بُخاری کِتابُ تعبیٖر چھُ کھالٕنۍ، فرماوان محمد الرسول اللہ صلی اللہ علیہ وسلم، واللہ ما ادری وانا رسول اللہ صلی اللہ علیہ وسلم، فرماوان اللہ تعالیٰ سُنٛد چھُم قسم، مےٚ تہِ چھو نہٕ پتہٕے، وانا رسول اللہ، بیٚیہِ چھُسو بہٕ تسُنٛد رسول صلی اللہ علیہ وسلم. ما یفعل بی ولا بکم، اسہِ سۭتۍ کیٛاہ یی کرنہٕ، تۄہہِ سۭتۍ کیٛاہ یی کرنہٕ، مےٚ چھو نہٕ پتہٕے. یہِ کُس فرماوان؟ محمد الرسول اللہ صلی اللہ علیہ وسلم. بُخاری کِتابُ تعبیٖر، فرمان واللہ ما ادری، رب سُنٛد چھُم قصد، مےٚ چھَنہٕ خبر، وانا رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ چھُس بہٕ قسم تسُنٛد رسول صلی اللہ علیہ. ما یفعل بی ولا بکم، کیٛاہ یی اسہِ سۭتۍ کرنہٕ، کیٛاہ کرِ تۄہہِ سۭتۍ پروردِگار؟ کینٛہہ چھُنہٕ زانُن، محمد الرسول اللہ صلی اللہ علیہ وسلم. البتہٕ فرموکھ لُکھ گژھن جمع، ییٚلہِ لُکھ جمع گٔے، یجمع اللہ الناس الاولین والآخرین، اولین و آخریٖنن کرِ جمع پروردِگار، کتھ اندر؟ فی صعید واحد، أکِس زمیٖنس پٮ۪ٹھ. اتہِ دِ ناد دِنہٕ وول ناد، أمِس وٕچھن سٲری ناد دِنہٕ وٲلِس، ییٚلہِ یہِ ناد دی، اتہِ یی آفتابن نزدیٖک، ییٚلہِ آفتاب یی نزدیٖک اننہٕ، لُکھ گژھن بے قرار، مِنل غم ول کربہِ مل یُتیکُن ول یحتملون، غمہٕ سۭتۍ پریشٲنی سۭتۍ، یہِ غم تہٕ پریشٲنی آسہِ نہٕ یِمن ژالنُک طاقت، یہِ ہیٚکن نہٕ لُکھ برداش کٔرِتھ. فیکولون بعضهم لبعض، کینٛہہ وۄتھن کینٛژن کُن، پانہٕ ؤنۍ کَرن کتھٕ میدانہِ معاشرس منٛز، الا ترون ما قد بلغکم، وٕچھن چھُو نہ حالت کیاہ گٔے، ہے یارا، ہے دوستا، ہے بایا، چھُکھ نہ وٕچھان حالت کیٛاہ گٔے؟ عرقٕے چھُنہٕ رُکان، حالت چھِنہٕ تبدیٖل گژھان کینٛہہ، حالت چھِکھ دۄہ کھۄتہٕ دۄہ بد سے بدتر گژھان، قرب، پریشٲنی، پشیمٲنی، شِدت عرقس اندر دۄہ کھۄتہٕ دۄہ زیادٕ تہِ. أسۍ کیٛاہ سا کرو؟ الا تنظرون من یشفع لکم الی ربکم، تۄہہِ چھُو نظر یِوان کانٛہہ، کانٛہہ ہیٚکیٛاہ شفاعت کٔرِتھ پنٛنِس رب العالمیٖنَس نزدیٖک اَسہِ، ہیٚکیٛاہ سٲنِس رۄبَس نِش ہیٚکیٛاہ کانٛہہ شافع بٔنِتھ؟ یِم کَرن لُکھ پانہٕ ؤنۍ کَتھٕ، اَتے گژھِ لُکَن سارنٕے کَنسٮ۪س، دَپن ابُل بشر چھُ آدم علیہ الصلاتُ، ؤتھِو سا ہے أسۍ گژھو کٔمِس نِش؟ جدِ امجدس نِش، حضرت آدم علی نبینا علیہ الصلاتُ، علیکم بے آدم، فیعتون آدم فیقولون انت ابو البشر
خلقک اللہ بیدہ ونفخ فیک من روحہ، ژٕ چھُکھ نہ حظ آدم علیہ السلام، ژٕ چھُکھ نہ حظ پنٛنہِ دستہِ مُبارکو کوٚرمُت رۄبَن پٲدٕ، ژےٚ چھُے نہ حظ پَنُن روح پھوٗنٛکمُت رۄبہِ کایِناتَن، وَ امر الملائکۃ فسجدوا لک، ژےٚ چھُے نہ حظ فرشتَن اَتھِ سجدٕ کَرنومُت پروردِغارن، اشف لنا الی ربک، سُفٲرِش کَر سا اَسہِ پنٛنِس رۄبَس نِش، ہے وٕنکٮ۪س چھِ تاونَس منٛز، وٕنکٮ۪س چھِ خسارَس منٛز، وٕنکٮ۪س چھِ مُصیٖبتَس منٛز، وٕنکٮ۪س چھِ عذابَس منٛز، اشف لنا الی ربک، سُفٲرِش کَر سا کٔمِس نِش؟ پروردِگارَس نِش. الا ترى ما نحن فيه الا ترى ما قد بلغنا، ژٕ چھُکھ نہ وٕچھان اَسہِ کٔژ حالت، ژٕ چھُکھ نہ وٕچھان أسۍ کَتھ اَندَر پھَسے، تُہۍ چھُو نہ وٕچھان اَسہِ کۭژاہ شِدت چھِ عذابٕچ. فیقول لهم آدم، یکدم وۄتھِ اِنسٲنیتَس کُن کُس؟ آدم علیہ الصلاتُ، کیٛاہ وَنکھ؟ ان ربی قد غضب اليوم غضبا لم يغضب قبله. میانیو اولادو، آز چھُ رۄب تیوٗت غضبناک، یوٗت غضبناک چھُنہٕ اوسمُت امہِ برونٛہہ زانٛہہ تہِ پروردِگار، آز چھُ رۄب غضبناک، یوٗت غضبناک چھُنہٕ زانٛہہ تہِ اوسمُت پروردِگار. ولن یغضب بعده مثله، فرماوَن ییٚتہِ اورٕ تہِ سپدِ نہٕ زانٛہہ یوٗت غضبناک پروردِگار یوٗتاہ وٕنکیٚنَس چھُ غضبناک پروردِگار. غضب کیاہ گوٚو؟ شرارت. اَمیُک مطلب گوٚو رۄبَس چھُ صِفت، تٔمِس چھِ شرارت تہِ کھسان. وٕنکیٚس چھِ تیٖژ شرارت رۄبَس، نہ اوس ییٚمہِ برونٛہہ یوٗتاہ زانٛہہ اللہ تعالیٰ ہَس شرارت، نہ گژھِ ییٚمہِ پَتہٕ اللہ تعالیٰ ہَس ییٖژاہ زانٛہہ شرارت، ییٖژاہ زانٛہہ غضبناک یوٗتاہ آز چھُ پروردِگار. وۄنۍ وَإِنَّهُ قَدْ نَهَانِی عَنِ الشَّجَرَةِ فَعَصَیْتُهُ، بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ سُفٲرِش کٔرِتھ؟ مےٚ وَنیو رۄبَن کُلِس نزدیٖک گٔژھِ نہٕ، مگر بہٕ گوس، مےٚ کٔر نافرمٲنی. وَنہِ نفسی نفسی نفسی، ترٛیٚیہِ لَٹہِ بہٕ چھُس وَنان میون پان گوٚژھ بَچُن، میون پان گوٚژھ بَچُن، میون پان گوٚژھ بَچُن. اِذْهَبُوا إِلَى غَيْرِي، مےٚ بغٲر وٕچھُن کانٛہہ سا، مےٚ بغٲر وٕچھُن کانٛہہ سا. اِذْهَبُوا إِلَى نُوحٍ، گٔژھِو نوح علیہ الصلاتُ وَسَلامَس نِش. وٲژ اِنسٲنیت کٔمِس نِش؟ نوح علیہ الصلاتُ وَسَلامَس نِش. یا نوح انت اول الرسل الى اهل الارض، گۄڈنیُک رسول چھُکھ ژٕے زٔمیٖن والٮ۪ن ہِنٛدِ خٲطرٕ. سُفٲرِش کَر سا اشف لنا الی ربک، سُفٲرِش کَر سا اللہ تعالیٰ ہَس نِش، یہِ تہِ وَنہِ یِہے کَتھ، ان ربی قد غضب اليوم غضبا لم يغضب قبله ولن يغضب بعده مثله. آز چھُ رۄب غضبناک، یوٗت چھُنہٕ زانٛہہ تہِ گوٚمُت رۄب غضبناک، نہ گژھِ ییٚمہِ دۄہ پتہٕ بیٚیہِ کانہِ دۄہ یوٗت غضبناک پروردِگار. نفسی نفسی نفسی، میون پان بچن، میون پان بچن، میون پان بچن. اِذْهَبُوا إِلَى إِبْرَاهِيم، مےٚ چھُو نہٕ طاقت، تُہۍ گٔژھِو اِبراہیٖم صٲبَس نِش. علی نبینا علیہ الصلاتُ وَسلام، اِبراہیٖم صٲب تہِ دِی یِہوے جواب. یہِ چھُ طویٖل حدیث مُبارک، بہٕ چھُس مۄختصر وَنان خاکہٕ کھیٖچن. اِبراہیٖم علیہ الصلاتُ وَسلام دَپیٚکھ موسیٰ علیہ السلامَس نِش، ووت قوم کٔمِس نِش؟ موسیٰ علیہ الصلاتُ وَسلامَس نِش. موسیٰ علیہ السلام تہِ وَنی، موسیٰ علیہ السلام دَپیٚکھ عیسیٰ علیہ السلامَس نِش، عیسیٰ علیہ الصلاتُ وَسلامَس نِش، سُہ تہِ وَنی. لاسٹَس واتہِ اِنسٲنیت. اِذْهَبُوا إِلَى مُحَمَّدٍ صَلَّى اللّٰهُ عَلَيْهِ وَسَلَّم، گٔژھِو سا سُفٲرِش کَرِوٕ بَس محمد الرسول اللہ صلی اللہ علیہ وسلم. پروردِگار یَتھ جماعتَس کَرنٲیزٮ۪ن شفاعت محمد الرسول اللہ. یہِ چھِ شفاعتِ اولا، یہِ چھِ گۄڈنِچ شفاعت. شفاعتَس چھِ واریاہ مٔنزِل، مگر یہِ چھِ گۄڈنِچ شفاعت، شفاعتِ اولا. یہِ آسہِ حِساب ہیٛاوناونُک، حِساب ہاوناونٕچ سُفٲرِش.
قومی کمس نش محمد رسول اللہ صلی اللہ علیہ وسلم. یا محمد انت رسول اللہ و خاتم الانبیاء وقد غفر لك ما تقدم من ذنبك وما تاخر اشف لنا الى ربك. اے محمد صلی اللہ علیہ وسلم تُہی چھو رب سند رسول, تُہی چھو خاتم الانبیاء صلی اللہ علیہ وسلم, تُہی چھو رب سورہ فتح کے حوالہ بشار دسمس یہ برونگو تتماپ یہ پت گس تتماپ, تُہی چھو رب العالمین سڈا مقام دیت مو سفارش کر تو حساب گوسن پروردگار, حساب گوسن یم ارک نش گوس آزاد کرن ذات پاک حضرت اللہ جل جلاله جل شانه. الا ترى ما نحن فيه چون از وشن اسکت حالتس مز, چون از وشن اسکت پریشانی مز, چون از وشن اسکت غم اسندر. فانطلق فعاتي تحت العرش, نیر محمد رسول اللہ صلی اللہ علیہ وسلم فرماون بگس عرش تل کن فاخر ساجدا لربی, عرش تل کن کر سجد محمد رسول اللہ صلی اللہ علیہ وسلم. سجد کوتا زیوٹھ آس اللہ تعالیٰ بہتر فرمان یل بس سجد ری سبد. ثم یفتح اللہ علی من محمده و حسن الثناء علیہ شیئا, میں چھون پتہ ات سجد مبارکس مز کت پٹ کرنائے میں اللہ تعالیٰ پنن حمد بیان پنن ثناء بیان, آج چھن میں پتہ کیا بہ کیا منگ تم سات. اللہ اکبر, آج چھن میں یہ پتہ مے کم حمد کرنائی پروردگار, مے کم سنہ کرنائی پروردگار. اللہ تعالیٰ بہتر زانن لم یفتح علی احد قبلی, یم آسن تم سنہ تہ حمد یم نہ مے برونہ کانسہ آسن عطا آمت, یم امہ دوہ سجدہ مبارکس اندر رب سن حمد کبریائی تذر بجر تہ سنہ کر بیان محمد رسول اللہ صلی اللہ علیہ وسلم. یل بہ سجدہ ریز سپد یل بہ یم سنہ کر بیان حمد کر بیان, آج چھس پڑھن سبحان ربی العلی, آج چھس پڑھن سبحانک اللہم ربنا وبحمدک اللہم اغفر لی, آج چھس پڑھن اللہم اغفر لی ما اسررت وما اعلنت. ام دو کیا پرنائی میں پروردگار, ام دو کیا ہچنائی میں پروردگار, نشی یہ آمد کانسی ہچناون نئی کان ہچناون یہ امدو یی دن محمد رسول اللہ صلی اللہ علیہ وسلم. ثم یقال ام پتی میں ون تو شو کات فکر تارن اللہ تعالیٰ ہس کتے مخلوقات سری تم سن تسبیح کرن بیان, مگر رب چھ تیوتا تسبیح وول تا حمد و ثناہن مستحق کہ تم حمدی چھ ون کن مخلوقس یم حمد ام دو کر بیان محمد رسول اللہ. تو سن جو ات یلی حمد تو ثناہ کر بیان محمد رسول اللہ, ام پت کوتا وقت گزرے اللہ تعالیٰ بہتر اوے گژھ نہ سجدہ سی تھکن انسان, سجدس من چھ ساروی کھوت قریب آسن کمس پروردگارس. ثم یقال یا محمد ارفع راسک, ام پتی کرک دن محمد صلی اللہ علیہ وسلم پنن سر مبارک تلو تھود, پنن سر مبارک تلو سل تو ات منگیو تو ادا کری پروردگار, وشف تو شف شفاعت کرو تو شفاعت کر چون منظور پروردگار. فعرف راسی یلی آپ سر مبارک تل تھود میانے امتیو, ام پتہ چھو پتہ میانہ زبانہ پیٹھ کیا آس. فاقول یا رب امتی, یا رب امتی, یا رب امتی ترے لٹ یل بہ سجدہ مبارک پیٹھ سر مبارک تل تھود ترے لٹ فوری میانہ زبانہ یا رب امتی, یا رب امتی, یا رب امتی. رب منگن چھس میانس امتس دنجات, رب منگن چھس میانس امتس دنجات, رب منگن چھس میانس امتس دنجات. فرماون
أتھ اندر یہ مے ون یا محمد وادخل من امتك من لا حساب عليه من الباب الايمن من ابواب الجنه چانس امتس منچ مے کس تعدادس کورمت واد تمن نمن بہ نہ حساب تن عذاب یسی چانہ امت خوش قسمت جماعت یم بلا حساب عذاب گچھن جنتس تلک تم تراوخ دشن طرف جنتس جنت کیو دروازو مس محمد صلی اللہ علیہ وسلم سن دچھن طرف یس آسی ون امس جنتک دچھن طرف یس زن یم امت تلن سہ پن یس حصہ اس مختص کورمت یمن بلا حساب عذاب دی جنت ذات پاک حضرت اللہ تھوڑا کرزو تو غور یہ گو شفاعت یہ کمس گچھ اہن حظ اتہ چھنہ شرط یہ ما چھ یت بچھس تیت بچھس یہ شفاعت امہ خاطر چھ سوال کورمت حضرت ابو ہریرہ ساری پڑھو رضی اللہ تعالی صحیح بخاری کتاب الالمس من صحیح بخاری کتاب الرقاقس مس ابو ہریرہ رضی اللہ تعالی عنہ اس آو یہ شفاعتک حدیث پرنہ پتہ ذہنس اندر سوال کیا سوال دپن مے کور اک دوارس من اسد الناس بشفاعتک یوم القیامہ مے ون تو تہندی شفاعت کس سے مستحق حقدار قیامت دو یا رسول اللہ صلی اللہ علیہ وسلم ام برو کی جواب دی ہے محمد رسول اللہ صلی اللہ علیہ وسلم گڈ کر تعریف ابو ہریرہ سن محمد رسول اللہ صلی اللہ علیہ وسلم فرموس لقد ظننت يا ابا هريره ان لا يسالني ان هذا الحديث احد اول منك ميوس يقين یہ حدیث پرسنے میں چبرو کا یہ سوال پرسنے میں چبرو یوس میں یقین اتس گو زون بمانے یقین لقد ظننت ان لا يسالني ان هذا الحديث احد اول منك تہ مز پرسنے یہ سوال مے کہن ژے برہ یہ اس مے یقین لما رأیت من حرسک علی الحدیث امہ موجوب کہ مے چھ پتہ ژٕ چھک زیادہ شوق تھاون حدیث مبارکہ ہند کس چھ شوق تھاون ابو ہریرہ رضی اللہ تعالیٰ عنہ تعریف کرس محمد رسول اللہ صلی اللہ علیہ وسلم یعنی ژے چھ علمک زیادہ شوق علمک گہ شوق پرن گژھ صبحن شامن یہ بجر گژھ نہ انن تھرِ شیرباغس مز آس کلاس شیخ صبس متول صبس باقی بزرگن یمن تہ پزِ بہن حوصلہ افزائی کرن جوانن اکوئے لفظ روزتن پنس ذہنس اندر کہین پرواے بہن گژھ علم سد گژھ محبت تھاون پرموس ول ون دمے بہ جواب ژھک علم وول ون دی جواب محمد رسول اللہ صلی اللہ علیہ وسلم اسعد الناس بشفاعتی یوم القیامت من قال لا اله الا الله خالصا من قلبه او نفسه معنی شفاعت حقدار چھ قیامت من سوئی یم دنیاس اندر آس خالص توحید اپنومت اگر شرک اوس سوئت تہس راتس استن قصید خانی سکار دہس راتس استن نعت پڑن دہس راتس استن درود پڑن دہس راتس استن نماز پڑن دہس راتس استن صدقات و خیرات کرن دہس راتس استن خرچاون مگر اگر شرک اس سیت کیا کرس نہ شفاعت محمد رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم فرمائے اس بانگ پتہ من قال حین یسمع الندا فرمان یم بانگ بوز بانگ دیتن جواب بانگ دیتن ام پت پڑن دعا دعا تھزو تو یاد گو بھائی مین تہ یاد بہ پاؤ یاد یوت اشارہ یوت اللہم رب هذه الدعوة التامة وصلاة القائمة آت محمد الوسیلہ والفضیلہ وبأس مقام محمودہ نلذی وعدتہ بس چی یتیحان یتام مشو بونو میں پڑ بخاری شریف اس منزی دعا تتلبم یتی مے پڑ ابو داود شریفس مز تتہ لوبم یوتی مے پڑ ترمذی شریفس مز تتہ لوبم یوتی مے پڑ نسائی شریفس مز تتہ لوبم یوتی مے پڑ ابن ماجہ شریفس مز تتہ لوبم یوتی مے پڑ مسند احمدس مز تتہ لوبم یوتی مسلمان گژھن سنی سنائی کتھن پٹھ عمل کرن وول آسن مسلمان گژھ تحقیق کرن وول آسن
اللهم رب هذه الدعوة التامة وصلاة القائمة آت محمد الوسيلة والفضيلة وبأسو مقام محمود الذي وعدته يا ساتھ راون شیون بیہان سچن حدیث و سید ثابت حد از باز شوز بودن منز سعودی کان چینل ریڈیو سندر اس یوان اخ چینل اخ تتی از شو بازے پڑن زہی تہ گژھن یوان سعودی سندر چھ یہ کرن زہی تہ گژھن یوان اجم سندر چھ یہ کرن عرب سندر چھ یہ کرن بیز اوقاتن اندر ہیکہ تت تہ خامی اسی تت پھر تہ از لبن امی مطلب گو نا اس چھن تہن دین کی اس دین رسول اللہ صلی اللہ علیہ وسلم اچھا شاہ سلمان سن دین چھا اس دین محمد رسول اللہ صلی اللہ علیہ وسلم تت تہ ہیکہ کن سات کا معاملہ اس اس کتاب سنتس منافی اس البتہ اس لوب تحقیق سان اس گسو یتے پر ام پت فرمو حلت له شفاعتی یوم القیامه ام سی شہلال یہ مستحق میانی شفاعت کر قیامت کے دو یس بانگ دی جواب پت پڑی دعا مگر ام برون بہ ترتیب کت پٹ گس پڑھن یل بانگ دی جواب ام پت گس پڑھن اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم رب هذه الدعوه التامه وصلاه القائمه آت محمدا الوسيله والفضيله وابأس مقام محمودا الذي وعدته ام قد غسپارون مسلمان گس یاد تھو اشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسول رضيت بالله ربا وبمحمد الرسول وبالاسلام دينا يمسري دعا گسن یاد کر يمشو بانگ پت ثابت اشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسول رضيت بالله ربا ہوت کیا شس ترتیب پر وبالاسلام يتشن وبالاسلام دينا گونت يتشو رضيت بالله ربا وبمحمد الرسول وبالاسلام دينا یم گژھن پڑھن یم دعا فرموک امس کر شفاعت قیامت دو جناب محمد الرسول اللہ صلی اللہ علیہ وسلم مگر ات گژھ توحید آسن ات گژھ صحیح العقیدہ آسن یہ پڑھتن پریت بانگ پت یہ دعا اگر شرک اس کیا کرس نے شفاعت محمد الرسول اللہ صلی اللہ علیہ وسلم کیا فرماون وجع ربک والملک صفن رب یہ تہن کت پٹی ات ہوں تشری کرت رب کت پٹی یاد گھس تون گوبر میون ربس ستن مثال دن رب تت پٹ ات پہ تم سند خاطر زیبا تو شایا کت پٹی اللہ تعالیٰ میدان محشرس اندر اللہ تعالیٰ بہتر البتہ یہ ساری ملک یہ صفن اندر ڈسپلن نظم ضبط جہنم اللہ اکبر ات اندر ان جہنم پروردگار برہ کن ان جہنم ذات پاک حضرت اللہ چھو پتہ کت پڑی جہنم تھی تھو گبر یاد تھی تھو بزرگ یاد ماج کور یاد مسلم کتاب الجنت و صفت نعیمها و اہلها عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ کرن بیان یوتا بجہنم یومئذ لها سبعون الف زمام جہنمی ان ات ستت ساس لاکم کتا ستت ساس لاکم مع کل زمام سبعون الف ملک یجرونها پرت کن لاکم آسن ستت ستت ساس ملک تھپ کرت کھینچن اگر یل ترائن یہ آورائے سارنی پنس ات شکمس مس یہ کنٹرولس من کنٹرول کمو ست آسس ستت ستت ساس ملک آسن اکس اکس علاقہ میں تھپ کرن وال تہ ملکن متعلق بوزمت تہد تعارف کی اخ تعارف بوزنا بس تھی پڑھو سنن ابو داود کتاب سنہ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ کرن بیان فرمان دہا بنو محمد رسول اللہ صلی اللہ علیہ وسلم فرمو اذن لی مے اجازت آز مے اجازت کیا ان احدث عن ملک من ملائکت اللہ اکس ملک سن کرو تہ بہ تعارف پیش رب سندو ملکو مس کمس ملک سن من حملت العرش یس عرش تلن والن من عرش تو ملکو تلمت تہندین پھیکن پہ تہند جسمس پہ
اتھ چھِ أکِس رٮ۪وایتَس اَندر نَو تُلِتھ، کٔژ نَو چھُ تُلِتھ اللہ تعالیٰ سُنٛد عرش. یہِ عرش کوٗتاہ بوٚڑ چھُ؟ اللہ تعالیٰ چھُ بہتر. عرشَس پٮ۪ٹھ یۄس کُرسی چھِ یَتھ پٮ۪ٹھ پَنٕنۍ قدمہِ مُبارک چھُ تھٲیِتھ رۄب، یَتھ أسۍ آیت الکُرسی تہِ چھِ وَنان، دَپان وَسِیا کُرسِیُہُ السَّمَاوَاتِ وَالْأَرْضِ، یہِ کُرسی چھِ تیٖژاہ وسیع آسمانن تہٕ زٔمیٖنو کھۄتہٕ وسیع، یَتھ پٮ۪ٹھ صرف قدمہِ مُبارک چھُ تھٲیِتھ کُس؟ ذاتِ پاکہِ حضرتِ اللہ. یُس یہِ مَلک چھُ اکھ یُس عرشَس چھُ تُلِتھ، چھو پَتہ یہِ کوٗتاہ بوٚڑ، یہِ کوٗتاہ طاقتہٕ وول؟ فرمان اِنما بین شہمتِ اُدنِہِ الٰى عاتِقِہِ، اگر ییٚمہِ کَنہِ پھیٚژِ پٮ۪ٹھ أمۍ سٕنٛدِس پھیٚکِس تام وٕچھِو، چھو پَتہ یہِ کوٗتاہ چھُ؟ فرماوان مصیرتُ سَبْعِ مِئَتِ عامٍ، سَتھ ہَتھ ؤری لَگِنو کَنہِ پھیٚژِ پٮ۪ٹھ پھیٚکِس تام پَکنَس، سَتھ ہَتھ ؤری لَگن اِنسانَس تٔمِس مَلکہٕ سٕنٛز کَنہٕ پھیٚژ تہٕ پھیٚوک کرٛاس کَرنَس یُس عرش چھُ تُلِتھ. تُہۍ وٕچھِو جہنم کوٗتاہ خطرناک چھُ. اَتھ جہنمَس چھِ 70,000 لاکمہٕ، أکِس لاکمہِ چھِ کٔژ کٔژ کَنٹرول کٔرِتھ؟ 70,000 مَلک. اَمیُک مطلب گوٚو یہِ کوٗتاہ خطرناک چھُ. یِہوٚے جہنم اَنہِ برٛونٛہہ کُن پَروَردِگار. تَقَادُ تَمَیَّدُ مِنَ الْغَیْظِ، تَقَادُ تَمَیَّدُ كُلَّمَا أُلْقِيَ فِيهَا فَوْجٌ سَأَلَهُمْ خَزَنَتُهَا أَلَمْ يَأْتِكُمْ نَذِيرٌ قَالُوا بَلَى قَدْ جَاءَنَا نَذِيرٌ فَكَذَّبْنَا وَقُلْنَا مَا نَزَّلَ اللَّهُ مِنْ شَيْءٍ إِنْ أَنْتُمْ إِلَّا فِي ضَلَالٍ كَبِيرٍ وَقَالُوا لَوْ كُنَّا نَسْمَعُ أَوْ نَعْقِلُ مَا كُنَّا فِي أَصْحَابِ السَّعِيرِ. يَا سورة الملك يلتا سورة الزمر پڑھو وَسِيقَ الَّذِينَ كَفَرُوا إِلَى جَهَنَّمَ زُمَرًا. ییٚلہِ پَکناونی اَکھ جماعت کَمَن ہٕنٛز؟ جہنمیَن ہٕنٛز. کَتھ کُن؟ جہنمَس کُن. وَسِيقَ الَّذِينَ كَفَرُوا إِلَى جَهَنَّمَ زُمَرًا حَتَّى إِذَا جَاءُوهَا فُتِحَتْ أَبْوَابُهَا، ییٚلہِ یِم جہنمَس نزدیٖک واتن تہٕ دروازٕ یِن کھولنہٕ، وَقَالَ لَهُمْ خَزَنَتُهَا، یُس جہنمَس محافِظ آسہِ داروغ آسہِ، یہِ کیٛاہ وَنہِ یِمَن؟ أَلَمْ يَأْتِكُمْ رُسُلٌ مِنْكُمْ يَتْلُونَ عَلَيْكُمْ آيَاتِ رَبِّكُمْ وَيُنْذِرُونَكُمْ لِقَاءَ يَوْمِكُمْ هَذَا قَالُوا بَلَى قَدْ جَاءَنَا قَالُوا بَلَى وَلَكِنْ هَكَّتْ كَلِمَةُ الْعَذَابِ عَلَى الْكَافِرِينَ. یِم جہنمٕکۍ محافِظ رُکایَن یِمَن، دَپَن ہو جہنمَس گژھن والیو، پَروَردِگارا یَتھ جماعتَس نجات، سانٮ۪ن والدینَن نجات. وَقَالَ لَهُمْ خَزَنَتُهَا أَلَمْ يَأْتِكُمْ رُسُلٌ مِنْكُمْ يَتْلُونَ عَلَيْكُمْ آيَاتِ رَبِّكُمْ، کیٛاہ تۄہہِ منٛز ٲسۍ نہ آمٕتۍ تُہٕنٛدِ رسول علیہِمُ الصَّلاةُ يَتْلُونَ عَلَيْكُمْ آيَاتِ رَبِّكُمْ، یِم تۄہہِ اللہ تعالیٰ سٕنٛدۍ آیات گٔے تِلاوت کَران، پَران، بودناوان، وَيُنذِرُونَكُمْ لِقَاءَ يَوْمِكُمْ هَذَا، یِمو تۄہہِ کھوژنٲیوٕ ییٚمہِ دۄہ کہِ ییٚمہِ تاونہٕ نِش، ییٚمہِ مُلاقات نِش کھوژنٲیہو نہ؟ قالوا بلا، اَسہِ آیاے، قالوا بلا قد جاءنا، اَسہِ آیاے، وَلَكِنْ حَقَّتْ كَلِمَةُ الْعَذَابِ عَلَى الْكَافِرِينَ، مگر کٲفرَن پٮ۪ٹھ اوس اللہ تعالیٰ ہَن سبد کوٚرمُت یہِ عذاب، تِمو کوٹھو یہِ جہنم موننہٕ. یہِ چھُ مکی سورہ، یہِ مےٚ آیات کٔرۍ تِلاوت. مکی سورتَن منٛز لُبِو تُہۍ کثرت سان عقیٖدَے آخرت، عقیٖدَے کیٛازِ مکی لُکھ ٲسۍ نہٕ ماننٕے قبرِ ہُنٛد عذاب، محشرُک عذاب، جہنم، تِم ٲسۍ نہٕ یہِ مانان. وۄنۍ چھُ تعارُف کَرناوان یِمَن اَمہِ جہنمُک پَروَردِگار، کیٛاہ چھُکھ فرماوان؟ وجی یوم اذم بجہنم یوم اذم یتذکر الانسان وانا له الذکرا، اَمہِ دۄہ رَٹہِ ہا وۄنۍ یہِ نصیٖحت کُس؟ یہِ اِنسان، وانا له الذکرا، مگر کیٛاہ اَمہِ دۄہ نصیٖحت رَٹٕنۍ چھَنہٕ أمۍ سٕنٛدِ خٲطرٕ سوٗد منٛد تہٕ فٲیدٕ منٛد، أسۍ گٔژھِو بیدار، اَمہِ کہِ بَچنُک کٔرِو سامان، اَمہِ کہِ بَچنہٕ خٲطرٕ کٔرِو تیٲری، اَمہِ کہِ بَچنہٕ خٲطرٕ گٔژھِو پَنُن پان عمل صالحاتن سۭتۍ جوڑان. کیٛاہ آسہِ برونٛہہ کُن اَمیُک تعارُف؟ اگر اللہ تعالیٰ ہن زِندٕ تھٲے. وَآخِرُ دَعوانا أنِ الحمدُ للہِ رَبِّ العالَمِین.